اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ أسۍ کیٛاہ سا ٲسۍ پٔتمہِ لٹہِ یہِ سبق، یہِ کیٛاہ سا چھُ ٹاپِک موج، کلاس سیونتھ، سبجکٹ کیٛاہ سا چھُ کشمیٖری۔ یُس یہِ موج ٲسۍ پران، أمۍ موج سبقُک، أمۍ لیسنُک یہِ ہسا کینٛہہ لفظ تہٕ معنی لیکھو أسۍ، بیٚیہِ اَمِکۍ سوال اور ییٚمِکۍ خٲلی جاے، یِم ہٮ۪کو أسۍ پانَے تہِ بٔرِتھ، گرِ أنِتھ لیکھِتھ۔ لفظ تہٕ معنی، لفظ کیٛاہ گوٚو تہٕ معنی کیٛاہ گوٚو؟ یہِ گوٚو لفظ، اَمِکۍ معنی۔ یعنی ددراے، لفظ ددراے، اَتھ چھِ وَنان دِگنہِ، یعنی دِگنہِ اوٚش وَسُن۔ چیٖں چیٖں کیٛاہ گوٚو؟ جاناوار بچہٕ سٕنٛز آواز۔ وُسہِ سان کیٛاہ سا گٔے؟ جلدی۔ تاوَن کیٛاہ سا گٔے؟ خسار یا دۄکھ یا چِٹھۍ، تاوَن۔ جواب لیکھِو۔ ژرِ بچن کور کُن لٲے وُپھ؟ ژرِ بچن لٲے برٛونٛہہ کنہِ کِس کُلِس کُن وُپھ۔ یہِ چھُ اَتھ سوالَس جواب۔ یعنی یہِ ہٮ۪کو أسۍ پانہٕ تہِ کِتابہِ منٛز ژھٲنٛڈِتھ پَتہٕ لیکھِتھ۔ ژرِ بچہِ کٔمۍ نیوٗ تونتہِ منٛز؟ ژرِ بچہِ نیوٗ کاوَن تونتہِ منٛز۔ کاوَس کٔمۍ لٲے کٔنۍ؟ کاوَس لٲے پھرٛیژِ کٔنۍ۔ ژرِ بچہِ سٕنٛز چیٖں چیٖں بوٗزِتھ کیٛازِ ؤژھ پھرٛیژ، کیٛازِ ووٚتھ، یعنی ؤژھ پھرٛیژِ اوٚش ددراے؟ یعنی ژرِ بچہِ سٕنٛز یہِ چیٖں چیٖں، یُس یہِ آواز، یُس یہِ بوٗزِتھ یہِ ہسا گٔے پھرٛیژ بڑٕ مُتٲثِر، أمِس ہسا ووٚچھ ددراے، یعنی پھرٛیژِ اوٚش ددراے۔ وجہ کیٛاہ اوس تٔمِس؟ تِکیٛازِ ٲس ژرِ بچہِ سٕنٛز آواز بوٗزِتھ ہسا ٲس تٔمِس پنٕنۍ یۄس یہِ سُہ چھِ، یُس یہِ لۄکٹہِ جگر سُہ شکیٖل، سُہ ہسا اوس موٗدمُت تٔمِس، یعنی سُہ اوس تٔمسٕے پیوٚو پَنُن، یعنی سُہ بَچہِ یاد، ییٚمِس ناو اوس شکیٖل۔ یعنی ژرِ بچہِ سٕنٛز آواز بوٗزِتھ ہسا پیوٚو پھرٛیژِ یاد پَنُن، یعنی بَچہِ، پَنُن بَچہِ۔ شکیٖل کر اوس موٗدمُت؟ شکیٖل ہسا اوس آز برونٛٹھ، شکیٖل اوس آز برونٛٹھ 40 ؤری، یعنی موٗدمُت۔ وۄنۍ وَنان دَپان کاو، یعنی موج افسانہٕ کہانی لیکھِو پننٮ۪ن لفظن منٛز۔ ییٚمہِ لیسنہِ ہُنٛد معنی کیٛاہ چھُ نیران، یعنی سُہ چھُ لیکھُن اَسہِ پانٛژَن، یعنی زٕ ژور سطر یا پانٛژھ سطر ہسا لیکھو پننٮ۪ن لفظن منٛز۔ ژوٗرِم، کاو کران ٹاو ٹاو۔ ژرِ بچہِ چھُ کران چیٖں چیٖں۔ یعنی کاو سٕنٛز آواز کیٛاہ چھِ؟ أمۍ سٕنٛز ہسا چھِ آواز ٹاو ٹاو۔ ژرِ بچہِ سٕنٛز آواز چھُ چیٖں چیٖں۔ یعنی خٲلی جایہِ بٔرِو یِمو لفظو سۭتۍ۔ ٹاں ٹاں، میو میو، گیں گیں، ٹیٖرِو ٹیٖرِو، تی تی، بیں بیں، ٹوں ٹوں۔ یعنی برٲر چھِ کران میو میو۔ اچھا، ہوٗن چھِ کران، ہوٗن چھِ کران چیو، ہوٗن چھِ کران، ہوٗن چھُ کران، ہوٗن چھُ کران ٹاں ٹاں، ہوٗن چھُ کران ٹاں ٹاں، بوٚمبُر چھُ کران بٕں بٕں، بوٚمبُر چھُ کران بٕں بٕں۔ اچھا، تُلُر چھُ کران تیں تیں، تُلُر چھُ کران تیں تیں، یعنی موٚچھ چھُ کران گیں گیں، موٚچھ چھُ کران گیں گیں۔ کاو چھُ کران ٹاو ٹاو۔ کاو چھُ کران، یعنی نہ، گاو چھُ کران، گاو چھُ کران، گاو چھُ کران ٹاں ٹاں۔ گاو چھُ کران ٹاں ٹاں۔ ہٲر چھِ کران، ہٲر چھِ کران، ہٲر چھِ کران ٹیٖرِو ٹیٖرِو، ہٲر چھِ کران ٹیٖرِو ٹیٖرِو۔ یِمن لفظن ہٕنٛز آواز پچھٲیِتھ چھِ کرٕنۍ اَسہِ نۄم خٲلی جایہِ پانے۔ یعنی برٲر کُس آواز چھِ کران، أمِس چھُ لیکھُن میو میو۔ یِتھے پٲٹھۍ ہوٗن کُس آواز چھُ کران، یِمو منٛز کُس لگہِ یَتھ، یہِ ہیٚکِو تُہۍ پانے تہِ لیکھِتھ۔ یعنی تُلُر کُس آواز چھُ کران یا بوٚمبُر کُس آواز چھُ کران، موٚچھ کُس آواز چھُ کران، گاو چھےٚ کران، گاو یُس اَسہِ گارن منٛز تہِ چھُ، یہِ کُس آواز چھُ کران، ہٲر کیٛاہ چھِ کران، اَمیُک آواز ہسا ہیٚکِو تُہۍ پانے اَمِکۍ آواز پچھٲیِتھ لیکھِتھ۔ باقٕے وسلام۔ آز۔